السلام علیکم ورحمۃ اللہ وبرکاتہ۔ الحمد للہ وکفی والصلاة والسلام علی النبی المصطفی نبینا محمد وآلہ وصحبہ اجمعین۔ اما بعد، قال الله تعالى وتبارك في الفرقان الحميد والقرآن العظيم بعد أعوذ بالله من الشيطان الرجيم، إنما يعمر مساجد الله من آمن بالله واليوم الآخر۔ سامعیٖن ناظریٖن، اللہ تعالیٰ کٔرِنو تُہۍ ماہِ رمضان کیو فیوض و برکاتو سۭتۍ مالا مال۔ أسۍ چھِ بار بار تۄہہِ برونٛہہ کنہِ یِوان امہِ لحاظہٕ کہِ تُہۍ چھِو اللہ تعالیٰ ہن بنٲومٕتۍ سٮ۪ٹھاہ زیادٕ جذبۂ ایثار تھاون وٲلۍ۔ آز چھِ أسۍ اکہِ اہم مسجد ہٕنٛدِ حوالہٕ تۄہہِ برونٛہہ کنہِ گُزٲرِش تھاوان، یۄس زن کھی جوگی پورہ محمود پورہ کُلگامس اندر چھِ۔ کھی جوگی پورہ محمود پورہ کُلگامس اندر چھِ، ییٚتہِ قلت تعداد آسنہٕ کِنۍ یِمن انتہٲئی زیادٕ مشکلات تہٕ مصٲیِب چھِ۔ وۄنۍ چھِ کینٛژو دیٖن پسند نوجوانو مسجدِ ہٕنٛز کٲم اتھس منٛز ہیٚژمٕژ، یتھ زٔمیٖنہِ ہُنٛد معاملہٕ تہِ چھُ وُنہِ ناکٲفی اور مسجد تہِ چھِ بناوٕنۍ وُنہِ ناکٲفی۔ اتھ سلسلس اندر چھُ گُزٲرِش کہِ یِم زن سٲنۍ آواز سماعت فرماون، تِم کرن فوراً سے پیشتر پننہِ جذبۂ ایثار اندر یِہنٛدِس اکاؤنٹس اندر 10,000، 5,000، 4,000، یہِ کینٛژھا تۄہہِ اویلیبل آسہِ، تاکہِ یِم نوجوان تہِ گژھن تمہِ پریشٲنی نِش آزاد، یۄس پریشٲنی یِمن واریاہ کالہِ ہٮ۪تھ چھِ توحید و سنت پروپوگیٹ کرنس اندر اتھ علاقس اندر درپیش۔ یِم چھِ انتہٲئی زیادٕ اُمید سان مےٚ برونٛہہ کُن وٕنکیٚنس آمٕتۍ تہٕ عوام الناسس نِش دامن پھٔہلومُت۔ أسۍ ہسا چھِ عوام الناسس نِش یہِ اُمید تھاوان کہِ اسہِ چھِ فوراً سے پیشتر 20 لچھ رۄپیہِ یتھ ہفتس اندر مطلوب۔ ییٚلہِ زن یہِ آواز عوام الناسس نِش واتہِ، کانٛہہ کرِ پننہِ استطاعت مطابق 100، کانٛہہ کرِ 500، کانٛہہ کرِ 1000، کانٛہہ کرِ 10,000، کانٛہہ کرِ 20,000، کانٛہہ کرِ 50,000، ییٚمِس یہِ طاقت آسہِ سُہ کٔرِن فوراً سے پیشتر اتھ مسجد ہٕنٛدِس اکاؤنٹس اندر وٕنکیٚنس جمع۔ یتھ ماہ رمضانس اندر چھُ اعمالن درجاتن منٛز واریاہ زیادٕ بلندی سپدان۔ اُمید قوی چھِ ییٚلہِ تۄہہِ نِش یہِ واتہِ، تُہۍ ہٲیِو عملی طور ثبوت، انما یعمر مساجد اللہ من آمن باللہ والیوم الآخر۔ کلمہ حصر چھُ اتھٮ۪نس بیان کرنہٕ آمُت، یعنی یِمے ہسا گٔے تِم، یِم مسجد چھِ تعمیٖر کرن وٲلۍ، یِمن اللہ تعالیٰ ہس پٮ۪ٹھ ایمان، یِمن روزِ آخرتس پٮ۪ٹھ ایمان۔ لہذا یہِ کھی جوگی پورہ محمود پورہ کُلگامٕچ مسجد چھِ انتہٲئی زیادٕ وٕنکیٚنس تۄہہِ برونٛہہ کنہِ محتاج اور سٮ۪ٹھاہ زیادٕ پُر وۄمید کہِ مےٚ ہسا کرن انشاءاللہ مسلمان تُہنٛدِ ذٔریعہٕ معاونت۔ اللہ تعالیٰ بنِوٕ تۄہہِ حامی و ناصر، بیٚیہِ کَرِوٕ روزدٲری تہِ قبوٗل، بیٚیہِ کَرِوٕ ہمو تہٕ غمو نِش آزاد۔ فوراً کٔرۍزیو یِمن انشاءاللہ پنُن تعاوُن پیش۔ رۄب کَرِوٕ تۄہہِ ماہِ رمضان کیو فیوض و برکاتو سۭتۍ مالا مال۔ وآخر دعوانا ان الحمد للہ رب العالمین۔